اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات ہٮ۪تھ انشاءاللہ تُہٕنٛدِ خٲطرٕ تہٕ بیٚیہِ کینٛہہ نصیحت انشاءاللہ پانَس خٲطرٕ۔ یِتھ کٔنۍ زَن تۄہہِ عزیٖزَن پَتہ چھےٚ کہِ پَتھ کُنَتھ تہِ ووت اَسہِ یِم تذکرات تۄہہِ دِوان، انشاءاللہ برٛونٛہہ کُن تہِ روزو، آیِندٕ تہِ روزو یِم تذکرات تُہٕنٛدِ خٲطرٕ اَنان۔ انشاءاللہ پَتھ کُنَتھ یِم تہِ کینٛہہ درس گٔے، اُمید چھِ کہِ تۄہہِ عزیٖزَن آسَن تِم ویٖڈیو پَسنٛد آمٕتۍ، تِم درس پَسنٛد آمٕتۍ، تِم تذکرات پَسنٛد آمٕتۍ۔ أزکِس درسَس منٛز، أزکٮ۪ن تذکراتَن منٛز یِم زَن کینٛہہ کَتھ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز عرض چھےٚ کَرنہِ، تِم چھِ یِتھ کٔنٮ۪تھ کہِ أکِس مؤمن سٕنٛز پہچان کیٛاہ چھےٚ؟ اَکھ اِنسان چھِ وَنان مومِن گوٚو یُس نماز آسہِ پَران، روزٕ آسہِ تھاوان، حج آسہِ کَران، خُمُس زکوٰۃ وغیرہ آسہِ دِوان، سُہ چھُ مومِن۔ نہ، مومِن چھِنہٕ پرٛٮ۪تھ کٲنٛسہِ عبادت گُزارَس وَنان، پرٛٮ۪تھ کٲنٛسہِ نماز گُزارَس چھِنہٕ مومِن وَنان کِہیٖنۍ تہِ نہٕ۔ پرٛٮ۪تھ کٲنٛسہِ روزٕ تھاوَن وٲلِس چھِنہٕ وَنان مومِن، پرٛٮ۪تھ کٲنٛسہِ حج کَرَن وٲلِس چھِنہٕ مومِن وَنان کِہیٖنۍ۔ معصومیٖن فرماوان، دَپان، أکِس مؤمنَس منٛز گژھن آسنہِ پانٛژھ خصلت، أکِس مؤمنَس منٛز گژھن آسنہِ پانٛژھ صفت۔ اگر أکِس اِنسانَس منٛز واجبات انجام دِتھ یِم پانٛژھ صفت لَبنہٕ آیہِ، یہِ چھُ مومِن۔ کیٛاہ پرٛٮ۪تھ کانٛہہ چھا؟ نہ، پرٛٮ۪تھ کانٛہہ چھُنہٕ مومِن کِہیٖنۍ۔ ییٚمِس منٛز یِم پانٛژھ صفت لَبنہٕ آسَن یِوان، واجبات انجام دِتھ، سُہ چھُ مومِن۔ معصومیٖنَن کَرو عرض، یِم پانٛژھ صفت کٕم حظ چھِ؟ معصومیٖن فرماوان، دَپان، گۄڈٕنِچ صفت یۄس أکِس مؤمنَس منٛز آسٕنۍ گژھِ، سۄ چھےٚ یہِ کہِ مؤمن چھُ پَنٕنۍ تنہٲیی پاک بناوان۔ مؤمن چھِ تنہٲیی منٛز پرہیزگٲری اختیار کران، چوٗنٛکہِ أکِس شیطانَس چھِ کٲم آسان، سُہ چھُ تنہا اِنسانَس پٮ۪ٹھ زیادٕ غلبہٕ یِوان لَبنہٕ۔ سُہ چھُ تنہا اِنسانَس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ ہٮ۪وان پریشر کَرُن، تاکہِ یہِ گژھِ مےٚ کُن یُن۔ کیٛازِ؟ اَتٮ۪تھ چھُ أمِس یہِ اَکھ دٮ۪ماغَس منٛز اَکھ سونٛچ ترٛاوان، ژےٚ نا چھی نہٕ وٕچھان کٕہٕنۍ، وَل مےٚ کُن کر غلط کامہِ۔ لہذا اِنسان چھُ یِمَن غلط کامٮ۪ن منٛز مشغوٗل گژھان۔ تَوَے وَنان معصومیٖن، یُس اِنسان پَنٕنۍ یہِ تنہٲیی، پَنٕنۍ یہِ خلوت پاک بناوِ، پرہیزگٲری بناوِ، سُہ چھُ نِشٲنی أکِس مؤمن سٕنٛز۔ لہذا پرٛٮ۪تھ کٲنٛسہِ عزیٖزَس پَزِ پَنٕنۍ تنہٲیی پاک کَرٕنۍ۔ ییٚلہِ سُہ أکِس بھیٖڑِ منٛز آسان چھُ، اَتٮ۪تھ چھُ سونٛچان آسان، ہے، مےٚ چھُ یہِ وٕچھان، مےٚ چھُ ہُہ وٕچھان، بہٕ نہ کَرٕ نہٕ یَتَس گۄناہ کِہیٖنۍ۔ مگر یُتھُے یہِ تنہٲیی منٛز یِوان چھُ، اگرچہِ خۄدا وٕچھان چھُ آسان، اَسہِ چھُنہٕ یہِ دٮ۪ماغ روزان کِہیٖنۍ، کیٛازِ شیطان چھُ سانٮ۪ن دٮ۪ماغَن پٮ۪ٹھ غلبہٕ لَبان۔ لہذا معصومیٖن فرماوان کہِ تۄہہِ ہسا پَزِ پَنٕنۍ خلوت پاک بناوٕنۍ، تاکہِ تُہۍ تہِ یِیِو مؤمنَن منٛز شُمار کرنہٕ۔ دوٚیِم کَتھ، یِتھ کٔنۍ زَن معصومیٖن فرماوان چھِ کہِ أکِس مؤمنَس، اَکھ مؤمن، تٔمِس منٛز گژھِ بیٛاکھ اَکھ خصلت یِنۍ۔ سۄ خصلت چھےٚ یہِ کہِ مؤمن چھُ تَتھ حالتَس منٛز صدقہٕ دِوان۔ صدقہٕ چھِ سٲری دِوان، کانٛہہ وَنہِ ذریعہ کٕہٕنۍ چھُنہٕ صدقہٕ دِوان، نہ، تُہۍ وٕچھزیو پرٛٮ۪تھ کانٛہہ اِنسان چھُ صدقہٕ دِوان، مگر تَتھ حالتَس منٛز صدقہٕ دیُن یَتھ منٛز سُہ پانہٕ چھُ تنگ دست آسان، یَتھ منٛز سُہ پانہٕ چھُ پریشان آسان، یَتھ منٛز نہٕ تٔمِس پانَس نِش تہِ زیادٕ آسان چھُ میسر کِہیٖنۍ تہِ نہٕ، تَمہِ پَتہٕ تہِ چھُ سُہ صدقہٕ دِوان۔ یہِ چھُ آسان مؤمن۔ یہِ اکھ نِشٲنی کہِ پانس نِش آسٮ۪س سختی، پانس آسٮ۪س تنگ دستی، تَمہِ پتہٕ تہِ دی خۄداے سٕنٛدِ وتہِ منٛز، سُہ ہسا چھُ مؤمن۔ یِتھ کٔنۍ زن مولا علی علیہ السلام پانہٕ اوس نہٕ سُہ، اگرچہِ سُہ بادشاہ دُنیا تہِ اوس، تَمہِ پتہٕ تہِ اوس سُہ باغن منٛز کران مٔزوٗرۍ تہٕ سۄے مٔزوٗرۍ اوس انان، تٔتھۍ پٮ۪ٹھ اوس زندگی گُزاران۔ مگر سۄ مٔزوٗرۍ أنِتھ تہِ اوس نہٕ پانس کھٮ۪وان، بلکہِ سۄ تہِ اوس کران خۄداے سٕنٛدِ وتہِ منٛز خرٕچ۔ یہِ وٕچھِو، یہِ چھُ مولا علی علیہ السلام سُنٛد قول، یہِ چھُ مولا علی علیہ السلام سٕنٛز صفت۔ لہذا أکِس مؤمنس منٛز گژھِ یہِ صفت تہِ آسٕنۍ کہِ ییٚلہِ سُہ پانہٕ تنگ دست آسہِ، تَمہِ ساتہٕ گژھِ سُہ دیُن خۄداے سٕنٛدِ وتہِ منٛز۔ ہُمہِ ساتہٕ ییٚلہِ تٔمِس پانس نِش واریاہ آسہِ، تَمہِ ساتہٕ دی کانٛہہ تہِ۔ نہ، تَمہِ وِزِ دیُن، ییٚمہِ وِزِ نہٕ أمِس پانس نِش تہِ کِہیٖنۍ آسہِ، ییٚمہِ وِزِ پانہٕ آسہِ تنگ دست، تَمہِ وِزِ خۄداے سٕنٛزِ وتہِ منٛز دیُن، یہِ چھےٚ صفت مؤمن۔ ترٛیٚیِم کتھ یۄس زن چھِ، یۄس أکِس مؤمنس منٛز گژھِ آسٕنۍ، معصومیٖن فرماوان، دپان، أمِس مؤمنس منٛز گژھِ یہِ صفت آسٕنۍ کہِ یُتھُے أمِس کانٛہہ مُصیٖبت یِوان چھُ، یہِ چھُ یِمن مُصیٖبتن پٮ۪ٹھ صبر کران۔ کۭتیاہ تہِ مُصیٖبت یِن، یہِ چھُ سمجھان، یہِ مُصیٖبت چھِ اتہِ جانبِ خۄدا۔ کۭتیاہ تہِ مُصیٖبت یِن، یہِ چھُ پرواہ کران، بلکہِ سمجھان چھِ، یہِ مُصیٖبت چھِ از جانبِ خۄدا۔ تِمن مُصیٖبتن پٮ۪ٹھ چھُ برداشت کران، تِمن مُصیٖبتن پٮ۪ٹھ چھِ صبر کران۔ یہِ معصومیٖن فرماوان، دپان، یہِ مُصیٖبتن پٮ۪ٹھ صبر کرُن، مُصیٖبتن ونُن کہِ یِم چھِ از جانبِ خۄدا، یہِ چھےٚ مؤمن سٕنٛز علامت۔ أسۍ یِمو پانس کُن نظر، وُنہِ چھُ آسان کانٛہہ مُصیٖبت یِنَے، اَسہِ چھُ آسان فاش کوٚرمُت، گاہے پانس، گاہے ہمساین، گاہے خۄدایس پٮ۪ٹھ تہِ واتان، العیاذ باللہ، مٔنٛزۍ مٔنٛزۍ۔ البتہ معصومیٖن فرماوان، یُس سمجھِ کہِ یہِ مُصیٖبت چھِ از جانبِ خۄدا تہٕ تِمن مُصیٖبتن پٮ۪ٹھ کرِ برداشت، یہِ چھےٚ مؤمن سٕنٛز علامت۔ ژوٗرِم صفت یُس زن معصومیٖن فرماوان کہِ أکِس مُسلمانس منٛز گژھِ یہِ صفت تہِ آسٕنۍ۔ کیٛاہ صفت گژھِ آسٕنۍ؟ معصومیٖن فرماوان کہِ أکِس مُسلمانس گژھِ یہِ صفت آسٕنۍ کہِ یہِ کۭتِس ظُلمس منٛز تہِ آسہِ پھٔسِتھ، أمِس کوٗتاہ تہِ خوف آسہِ، اتھ خوفس تہِ کھوٗژِتھ گژھِ نہٕ یہِ اپُز ونُن کِہیٖنۍ تہِ نہٕ۔ کیٛازِ اپُز ونُن چھَنہٕ مؤمن سٕنٛز علامت کِہیٖنۍ تہِ نہٕ، اپُز ونُن چھَنہٕ مؤمن سٕنٛز صفت کِہیٖنۍ تہِ نہٕ۔ کوٗتاہ تہِ خوف آسہِ، کوٗتاہ تہِ ڈر آسہِ، یہِ چھُنہٕ پوٚز ونُن ترٛاوان کِہیٖنۍ، بلکہِ پرٛٮ۪تھ کُنہِ حالتس منٛز چھُ یہِ مؤمن پوٚز ونان، سچٲیی ساتھ دِوان۔ لہذا تُہۍ کٔرِو پننِس یتھ سماجس کُن نظر، سون سماج کتھ منٛز چھُ وٕنکیٚس گرفتار آمُت کرنہٕ۔ امہِ پتن اگر اسہِ منٛز کانٛہہ ونان آسہِ کہِ اگر بہٕ پوٚز ونہٕ مےٚ مارن، ہاں، دقت کٔرۍزیو، خیال کٔرۍزیو۔ لہذا انسانس پزِ خیال کرُن کہِ کوٗتاہ تہِ مُصیٖبت آسہِ، پزیُک دامن گژھِ نہٕ ترٛاوُن۔ یہِ پوٚز چھُ اَسہِ خٲلی أکِس جایہِ ہیٚچھان، یہِ پوٚز چھُ اَسہِ خٲلی أکِس مدرسس منٛز ہیٚچھان، یہِ پوٚز چھُ أسۍ خٲلی أکِس درسگاہس منٛز ہیٚچھان۔ سُہ درسگاہ چھُ درسگاہ دیٖن۔ ؤلِو یِیِو دیٖن کِس درسگاہس منٛز، تُہۍ وٕچھِو دیٖنُک درسگاہ ما چھُ اَسہِ ہیٚچھناوان اَپُز وَنُن۔ معصومیٖن فرماوان کہِ أکِس مُسلمانس منٛز چھےٚ یہِ ژوٗرِم صفت کہِ سُہ چھُ ہمیشہِ پوٚز وَنان۔ تہٕ پوٗنٛژِم تہٕ ٲخری صفت یُس زن أمِس مُسلمان مؤمنس منٛز آسُن گژھِ، سۄ چھےٚ یہِ کہِ أمِس مؤمنس منٛز گژھِ صفت نرمی آسُن۔ یِتھ کٔنۍ زن مےٚ پٔتمِس ویٖڈیووَس منٛز تہِ ووٚن، بُردبٲری کیٛاہ چھےٚ، نرمی کیٛاہ چھےٚ، تَتھ کوٗتاہ اجر چھُ۔ انشاء اللہ ڈِسکرِپشنس منٛز آسہِ تَمِچ لِنک تہِ دِتھ، اگر کانٛہہ یژھان آسہِ سُہ ویٖڈیو تہِ وٕچھُن، سُہ ویٖڈیو تہِ وٕچھزیو، ڈِسکرِپشنس منٛز آسہِ تَمِچ لِنک دِتھ۔ البتہ مؤمن سٕنٛز پہچان، مؤمن سٕنٛز پوٗنٛژِم خصلت، مؤمن سٕنٛز پوٗنٛژِم صفت چھےٚ یہِ کہِ مؤمن چھُنہٕ سختی کران، مؤمن چھُنہٕ شرارت دِوان کھالنہٕ پننِس پانس، مؤمن چھُ پننِس شرارتس کنٹرول کران، مؤمن چھُ پانس منٛز امام موسیٰ کاظم علیہ السلام سٕنٛز صفت اختیار کران۔ امام موسیٰ کاظم علیہ السلام سٕنٛز صفت اوس، سُہ چھُ شرارتس ژاپان، شرارتس ختم کران۔ تہٕ مؤمن سٕنٛز صفت تہِ گژھِ ہا یی آسٕنۍ کہِ سُہ گژھِ ہا شرارتس ختم کرُن۔ أسۍ وٕچھو پننِس پانس کُن نظر، أسۍ کوٗتاہ چھِ یِمن صفتن کُنتھ رجحان تھاوان۔ اگر چھِ بہٕ نماز تہِ چھُس پران، روزٕ تہِ چھُس دَران، پرٛٮ۪تھ کانٛہہ واجبات چھُس انجام دِوان، پننِس پانس ترٛاو ہیٚرِ پٮ۪ٹھ بۄن تام نظر، کانٛہہ یِمو کتھو منٛز چھُسا بہٕ کانٛہہ کتھا پننِس پانس منٛز اپناوان، یس منٛز نہٕ یِم پانٛژھ کتھٕ لبنہٕ آسن یِوان کِہیٖنۍ، پتہٕ ٲسۍتن سُہ کۭژاہ تہِ عبادت کران، تٔمِس ہٮ۪کو نہٕ أسۍ مومِن ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ انشاء اللہ اُمید چھِ کہِ پرٛٮ۪تھ کانٛہہ انسان گۄڈٕ بنہِ اکھ اصل مُسلمان۔ ییٚلہِ سُہ اکھ اصل مُسلمان بنہِ، اصل مُسلمان بننہٕ پتہٕ بنہِ سُہ پانے اکھ اصل مومِن۔ لہذا مومِن بننہٕ خٲطرٕ چھُ اَسہِ ضروٗری گۄڈٕ اکھ مُسلمان بنُن، تہٕ مُسلمان بننہٕ خٲطرٕ چھِ اَسہِ ضروٗری پیروی کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم تہٕ اہل بیت اطہار علیہم السلامن ہٕنٛز۔ انشاء اللہ دعا گو سپدو کہِ خدا دِیہِ اَسہِ توفیق، أسۍ کرو اہل بیتن ہٕنٛز تہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دامنس تھپھ، تہٕ تِمو ورٲے آسہِ نہٕ سون کانٛہہ تہِ نقشِ قدم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ انشاءاللہ اُمید چھُس کران کہِ تۄہہِ عزیٖزن آسہِ ویٖڈیو پسنٛد آمُت۔ اگر ویٖڈیو پسنٛد آو، تیٚلہِ چھِ لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھےٚ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن۔ بیل آیکن دباونہٕ سۭتۍ کیٛاہ حظ گژھِ؟ تۄہہِ یُس تہِ کانٛہہ آسہِ اپڈیٹ کرُن، یُس تہِ کانٛہہ لیٹسٹ ویٖڈیو یِیہِ، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ، ساروٕے گۄڈٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ۔ فی امان اللہ۔